لیتری ہٕنٛدِ حوالہٕ پٮ۪ٹھ زِ لیتری یُس زَن ہسا چھِ کٔشیٖرٕچ اکھ خوٗبصوٗرت رِوایت۔ اَمیُک حوالہٕ پٮ۪ٹھ چھِ أسۍ کَتھ باتھ کران زِ لیترِ ہُنٛد یِم، آز کل أسۍ چھِ وٕچھان زِ اَسوٗ ہُنٛد یُس رٮ۪تھ چھُ نا، یہِ چھُ واریاہ مصروٗفیاتُک رٮ۪تھ آسان، کیٛازِکہِ اَتھ منٛز یُس زَن سٲنۍ پہاڑی، اگر أسۍ کٔشیٖرٕچ کَتھ کَرو تہٕ کٔشیٖرٕکۍ یِم لوٗکھ چھِ، تِم چھِ کیٛازِکہِ پہاڑی علاقَن منٛز زیادٕ روزان، بیٚیہِ پہاڑی علاقَن منٛز چھِ یہِ زِ وَنٛدَس چھِ شیٖن کَران، بیٚیہِ تِمَن نِش چھِ مال تہِ، تہٕ مالَس باپَتھ چار شار، گاسہٕ شاسہٕ یُس چھُنہ، تِم چھِ ذخیٖرٕ تھاوان، یَتھ موسمَس منٛز چھِ کَران۔ بیٚیہِ اَمہِ نۄنٛد چھِ یہِ آسان زِ واریاہ بَڑِ بَڑِ کاف چھِ آسان کٔشیٖرِس منٛز۔ اگر تُہۍ کَتھ کَرو تہٕ أکِس اِنسانَس نِش یُس چھُنہ ترٛےٚ یا ژور کاف نِش چھُ کَم چھُنہٕ تِمَن نِش زٔمیٖن کِتھے۔ بیٚیہِ سُہ زٔمیٖن، ییٖژ زٔمیٖنَس یِتھ کٔنۍ گاسہٕ لونُن، پَتہٕ تَتھ سنٛبھالُن واریاہ مُشکِل کٲم چھِ۔ تہٕ اَمہِ وجہ سۭتۍ سٲنۍ کٔشیٖرُک اگر أسۍ کَتھ کَرو نا، تہٕ یہِ رِوایت چھِ زِ یِم وۄنۍ گاسہٕ لوننُک سیٖزن چھُنہ یِوان، تہٕ تِم چھِ یہِ کَران زِ گاسہٕ لوننُک یِم وۄنۍ سیٖزن چھُ یِوان، تہٕ تِم چھِ أکِس بیٚکِس سۭتۍ بٲرۍ کَران۔ تہٕ بٲرۍ کَرنُک مطلب چھُ یہِ زِ تِم چھِ یِتھ کٔنۍ وَنان، اَکھ کَتھ چھِ کَران زِ پوٗرٕ ییٚمِس اِنسانَس گاسہٕ چھِ آسان لونناوان، سُہ چھُ یہِ کَران زِ پوٗرِس گامَس چھُ راتُک ٹایم، کالُک ٹایم چھُ گژھان ہر أکۍ سٕنٛدِ گَرِ، وَنان چھِ تٔمِس زِ یُس زَن صُبحَس چھُ میون گاسہٕ لونُن، بیٚیہِ ژےٚ چھِ مےٚ سۭتۍ یُن۔ بیٚیہِ ییٚمہِ وقتہٕ تۄہہِ گاسہٕ آسہِ لونُن تہٕ ییٚمہِ وقتہٕ تۄہہِ ضروٗرت آسہِ تہٕ أسۍ یِمو تۄہہِ سۭتۍ، لونو گاسہٕ کانٛہہ تہٕ کٲم کَرو۔ یِتھ کٔنۍ حظ کٔشیٖرٕکۍ یِم لوٗکھ چھِ نا، تِم چھِ أکِس بیٚکِس سۭتۍ بٲرۍ کَران، سٲری گامٕکۍ یِم لوٗکھ چھِ، تِم چھِ أکِس بیٚکِس سۭتۍ مدد کَران، رٔلِتھ چھِ کٲم کَران، گاسہٕ یُس چھُ نا أکِس بیٚکِس سۭتۍ مِلِتھ چھِ ژَٹان۔ بیٚیہِ اَتھ منٛز چھِ تِمَن ہُنٛد یہِ آسان زِ تِم چھِنہٕ دِہاڑی ایز اےٚ مزدوٗر چھِنہٕ تِم گژھان کِہیٖنۍ تہِ، بلکہِ ایز اےٚ گٲمی چھِ تِم گژھان بیٚکِس گٲمی سۭتۍ، تٔمِس سۭتۍ چھِ گاسہٕ لونان۔ بیٚیہِ گاسہٕ لوننُک دوران اگر أسۍ کَتھ کَرو تہٕ گاسہٕ لونُن یُس چھُنہٕ اَکھ آسان کٲم تہِ چھَنہٕ کِہیٖنۍ تہِ، بلکہِ واریاہ مُشکِل کٲم چھِ۔ بیٚیہِ اگر کُنُے اِنسان آسہِ نا تہٕ سُہ کُنُے اِنسان، تٔمِس چھِ واریاہ آلسی یِوان، کیٛازِکہِ گاسہٕ لونُن یُس چھُنہ سُہ چھُنہٕ اَکھ، کُنُے اِنسان چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ تَتھ وِزِ تہِ یُس چھُنہ اِنسان چھُ وَنان زِ یہِ کَر مۄکہِ۔ لیکن ییٚمہِ وقتہٕ پوٗرٕ گامٕکۍ لوٗکھ چھِ آسان، لوٗکھ یُس چھُنہ، ییٚمہِ وقتہٕ بوزان چھِ زِ پوٗرٕ گام یی گاسہٕ لونُن باپَتھ، تہٕ تَمہِ وقتہٕ چھِ اَکھ عجب خوشی آسان زِ رَلُن مِلنُک اَکھ موقعہٕ چھُ لَگان۔ بیٚیہِ اَتھ دوران یُس چھُنہ، ییٚمہِ وقتہٕ گٲمی لوٗکھ یَتھ پٮ۪ٹھ گاسہٕ لونُن چھِ یِوان، تہٕ تِمَن ہُنٛد چھُ یہِ آسان زِ تِم چھِ پَنُن درٛوت سۭتۍ اَنان، درٛوت پَنُن یُس چھُنہ سۭتۍ چھِ اَنان، پیوٚر کٔرِتھ چھِ یِوان۔ بیٚیہِ صُبحَس تقریٖباً 6 بَجہِ یا 7 بَجہِ کھنٛڈ یُس چھُنہ تِم چھِ یِوان، یِم تِمَن بُلومُت چھِ آسان، تہٕ تِمَن باپَتھ چھِ برٛونٛہہ اَسہِ کَرُن ناشتہٕ تیار آسان۔ بیٚیہِ ناشتَس منٛز اگر أسۍ کَتھ کَرو تہٕ نمکیٖن چاے یُس چھُنہ سُہ تہِ چھِ سٮ۪ٹھاہ ضروٗری۔ بیٚیہِ سۭتۍ سۭتۍ اگر أسۍ کَتھ کَرو تہٕ ژوٗچ، سیویاں یا یِتھ پٲٹھۍ شیٖر، یہِ کھَن یِمَے چھِ چیٖز تہِ یُس چھُنہ تِم چھِ واریاہ خاص طور پٮ۪ٹھ مزدوٗرَن باپَتھ بیٚیہِ گٲمِیَن باپَتھ یُس چھُنہ تیار چھِ یِوان کَرنہٕ۔ گٲمی لوٗکھ یُس چھِ، تِم چھِ ناشتہٕ کَران، بَڑٕ ٹایِڈ گٔژھِتھ یُس چھُنہ ناشتہٕ چھِ کَران، بیٚیہِ واریاہ رٔٹِتھ چھِ ژوٚٹ کھٮ۪وان، کیٛازِکہِ پوٗرٕ دۄہ چھِ یِتھ پٲٹھۍ کٲم آسان کَران، تہٕ 7:30 بَجہِ کُن یُس چھُنہ تِم چھِ نیران یِتھ پٲٹھۍ گاسہٕ لونُن باپَتھ، کاپَن منٛز چھِ گژھان، یہِ چھِ زِ گَرِ نَکھ چھِنہٕ آسان تِم کاف کِہیٖنۍ تہِ، سَکھ دوٗر چھِ آسان۔ کاپَن منٛز چھِ گژھان گاسہٕ لونُن سٹارٹ کَران، سٲری چھِ آسان ہم عمر لوٗکھ تہٕ تِم چھِ أکِس بیٚکِس سۭتۍ گپ شپ کَران، سٲری یُس چھُنہ أکِس بیٚکِس سۭتۍ درد دُکھ چھِ بوزان، سٲری أکِس بیٚکِس سۭتۍ ہسی مذاق چھِ کَران، أکِس بیٚکِس سُنٛد یُس چھُنہ کَتھ چھِ کَران أکِس بیٚکِس سۭتۍ۔ یہِ چھِ زِ مِلاپ اَکھ موقعہٕ چھُ لَگان یَتھ گامِیَن۔ بیٚیہِ تِم تہِ چھِ خۄش گژھان زِ صُبحَس یُس چھُنہ میون دوست، سُے کھۄتہٕ دوست، أسۍ سٲری یُس چھُنہ رٔلِتھ کَرو کٲم، سٲری یُس چھُنہ أسۍ مِلِتھ تہٕ لونو گاسہٕ تہٕ یہِ چھِ زِ تَمہِ وقتہٕ یُس چھُنہ پَتہٕ چھُنہٕ ٹایمُک تہِ پَتہ لَگان کِہیٖنۍ تہِ زِ کَر لوٚن، کَر کٔر اَسہِ کٲم۔ اَکھ تہِ چھِ یہِ زِ محنت تہِ چھِ واریاہ لَگان گاسہٕ لوننَس منٛز۔ تَتھ دوران یُس چھُنہ اِنسان سُہ اَتھ تہِ چھِ یِوان سُہ ژَٹان، بیٚیہِ یُس یِتھ کٔنۍ ییٚمِس گاسہٕ چھُنہٕ یِوان یِتھ پٲٹھۍ لونُن کِہیٖنۍ تہِ، یُس مطلب مٲہِر چھُنہٕ آسان کِہیٖنۍ تہِ، تہٕ تٔمِس باپَتھ یُس چھُنہ خاص طور پٮ۪ٹھ چھُ رٕژاکَن مُشکِل گژھان۔ بیٚیہِ لیٚدرِ ہٕنٛز اگر أسۍ کَتھ کَرو تہٕ یہِ چھَنہٕ صرف گاسہٕ لوننٕچ اَکھ کٲم کیٚنٛہہ، بلکہِ اَتھ منٛز اگر أسۍ کَتھ کَرو نا تہٕ یہِ چھِ اَکھ رِوایت، اَکھ گٲمی میل چھِ، رِشتَن چھِ مضبوٗط کَران، کیٛازِکہِ گاسہٕ لوننہٕ باپَتھ ییٚمہِ وقتہٕ یِوان چھِ لوٗکھ تہٕ تَتھ منٛز چھِ خاندان تہِ شٲمِل آسان، سٲری خاندانٕکۍ یِم لوٗکھ چھِ، تِم چھِ یِوان أکِس بیٚکِس سۭتۍ یُس زَن مدد چھِ کَران۔ کورٮ۪ن ہُنٛد چھُ یہِ آسان زِ تِم چھِ اَندَر کامہِ کَران، یُس مزدوٗر چھِ یا یِم گٲمۍ چھِ تِمَن باپَتھ ژوٚٹ سیُن چھِ کَران۔ بیٚیہِ تقریٖباً أکِس دۄہَس منٛز اگر أسۍ کَتھ کَرو تہٕ 10 یا 20 یُس موٚہنی چھِ نا، تِم چھِ آسان یِم سُنٛد گاسہٕ چھِ لونان آسان۔